اوے کوٚر تٔمۍ ونن وٲلۍ بیان، دوٚپُن، بنٲیِم محل خانَے یوت دو تِم مےٚ بالس پٮ۪ٹھ۔ کمپلیکس بناوان بناوان، دُکان بناوان بناوان، باغ بناوان بناوان چھُ أمِس دُنیہُک یہِ آفتاب، یعنی زندگی واتان اختتامس۔ فکرِ چھُس نہٕ تران یِم ؤری کپٲرۍ مۄکلے، سمجھے چھُس نہٕ یِوان یِم ؤری کپٲرۍ گُزٲرِم۔ مگر طمع چھُس نہٕ یلہٕ تراوان، دپان، نہ حض، بُزرگ، 65 وُہُر۔ دپان، وۄنۍ چھُم اکُے تمنا، ییٚمِس نیٚچوِ سٕنٛدِس نیٚچوِس بناوہا مکان، بس پتہٕ مرہا شُہُل، پتہٕ مرہا، ییٚمِس تھاوہا باغہٕ ہنا بنٲیِتھ، پتہٕ مرہا۔ دوٚپُن، بنٲیِم محل خانَے یوت دو تِم مےٚ بالس پٮ۪ٹھ۔ مےٚ چھُنہٕ یادٕے مےٚ ٲخٕر کیٛاہ چھُ ٹھِکانہ، یہِ کیٛاہ سپدُم۔ مےٚ چھُنہٕ یادٕے مےٚ ٲخٕر کیٛاہ چھُ ٹھِکانہ، یہِ کیٛاہ سپدُم۔ بیٚیہِ دوٚپُن، بہٕ کُس بُتھ دِمہٕ خۄدایَس کُن، رسوٗلَس کُن قیامت دۄہ۔ بُتھ چھُ دیُن، تَتہِ چھِ تیٲری۔ دوٚپُن، بہٕ کُس بُتھ دِمہٕ خۄدایَس کُن، رسوٗلَس کُن قیامت دۄہ۔ کیٛازِ؟ قرآن میٲنِس گرس اندر چھُ بیگانہ، یہِ کیٛاہ سپدُم؟ جوانا جوانی کتہِ راونٲوٕتھ؟ ژٕ اوسکھا جوانی اندر مسجدن لول برن وول؟ ژٕ اوسکھا نماز پرن وول؟ ژٕ اوسکھا دیٖن سمجھن وول، دیٖن پرن وول؟ ترٛیٚیِم سوال کرِ پروردگار، یہِ مال کتہِ بنووُکھ کماون وول؟ یہِ مال کمو ذرایعو کوٚرُتھ جمع؟ کمو وتو کوٚرُتھ مال جمع؟ اتھ چھُ أکِس أکِس دانس، أکِس أکِس رۄپیہِ جواب۔ کتہِ کوٚرُتھ مال جمع؟ شراب پٮ۪ٹھا؟ پھُکی پٮ۪ٹھا؟ ڈرگ پٮ۪ٹھا؟ کتہِ اوٚنُتھ مال جمع کٔرِتھ؟ سوٗدٕ پٮ۪ٹھا؟ کِنہٕ ژٕ اوسُکھ رِشوت رٹن وول؟ یہِ مال کتہِ کوٚرُتھ جمع؟ اتھ چھُ جواب دیُن در دربارِ حضرت اللہ جل شانہ و جل ذکرہ۔ مگر یُس مال خرچایہِ، یُس مال دِنہٕ وول بنہِ، حلال ذرایعو کمایہِ، حلال ذرایعن خرچایہِ۔ بخاری کہِ حوالہٕ کوٚرُس بیان محمد رسول اللہ۔ از چھِ أسۍ اکثر پریشان، ہتہٕ حض وۄنۍ گوٚژھ نہٕ سہلاب کھسُن۔ ہاں، ویدر اپڈیٹ دِنہٕ والیو دوٚپ 15 دۄہن چھُ کٔشیٖرِ کیٛاہ خطرٕ، 15 دۄہن چھِ حالات خراب۔ دپان کیٛاہ بنہِ؟ مولوی صٲب، باغ تہِ چھِ تیار، دانہِ تہِ چھُ تیار، ہتہٕ حض وۄنۍ گوٚژھ نہٕ نۄقصان واتُن۔ مگر بوز، بخاری کہِ حوالہٕ کوٚرُے بیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ راوی حدیث چھُ ابو ہریرہ رضی اللہ تعالیٰ عنہ۔ دپان شخصا درٛاو، یِہوٚے چھُ جنگل مٔنٛزۍ پکان، جنگلہٕ مٔنٛزۍ گوٚوُس گُزر۔ یہِ چھُ جنگلہٕ مٔنٛزۍ پکان، پتھریلی زٔمیٖن پٮ۪ٹھ، اما آسمانس کھوٚت اوٚبُر واریاہ۔ اوٚبُر کھوٚت باغہٕ والیو، زٔمیٖن تھاون والیو، پریشان حال مسلمانو، پریشٲنی کاسِو پروردگار انشاءاللہ۔ مگر بوز، دپان یہِ چھُ پکان، اوٚبُر کھوٚت واریاہ زیادٕ کرٛہُن اوٚبُر۔ دپان مےٚ تُلۍ قدم ہنا تیزٕے پہم۔ مےٚ دوٚپ اوٚبُر کھوٚت واریاہ، روٗد پیٚیہِ واریاہ زیادٕ خطرناک، پانہ کُنہِ جایہِ بچاوو پان۔ از چھُ واریاہ زیادٕ ترٛٹہٕ پٮ۪وان، از چھِ واریاہ زیادٕ حالات خراب۔ سٲنِس حالس پٮ۪ٹھ کٔرِن رحم پروردگار، سٲنِس یتھ عیالس پٮ۪ٹھ کٔرِن رحم پروردگار، سٲنِس اہل و عیالس تھٲیِن پننِس حفظ و امانس اندر پروردگار، سٲنِس مالس جانس کٔرِن حفاظت پروردگار۔ آمین یا رب العالمین۔ دپان مےٚ دوٚپ بہٕ بچاو پان کُنہِ جایہِ، مگر اوٚبرٕ اندر درٛاے آواز، اوٚبرٕ اندر درٛاے آواز، اوٚبرٕ اندر آواز کیٛاہ درٛاے؟ اسقِ حدیقۃ الفلاں، گژھ سا اے اوٚبرا، فلٲنۍ سُنٛد باغ کر سیراب، ناو دِتھ۔ یہِ چھَنہٕ دلیل، کہانی، قصہٕ کینٛہہ، یہِ چھُ بیان کران محمد رسول اللہ صلی اللہ علیہ، بخاری کہِ حوالہٕ، ابو ہریرہ رضی اللہ تعالیٰ عنہ چھُ راوی حدیث۔ دپان آواز آے، اسقِ حدیقۃ الفلاں، گژھ سا اے اوٚبرا، فلٲنۍ سُنٛد باغ کر سیراب۔ دپان مےٚ دوٚپ پانہ رُک سا، منظر چھُ کیٛاہ تام ہاوُن پروردگار عالمینس، کیٛاہ تام منظر چھُ ہاوُن رۄبس۔ بہٕ پرٛارٕ، بہٕ رُکیوس، واریاہ زیادٕ بٲرِش لٲجِن، واریاہ زیادٕ روٗد پیوٚو، یہِ گوٚو أکِس نالہِ منٛز جمع۔ یہِ آب چھُ وۄنۍ برونٛٹھ نالہِ مٔنٛزۍ پکان، بہٕ چھُس اتھ فالو، بہٕ چھُس پتہٕ پتہٕ پکان اتھ روٗدس۔ بہٕ چھُس پتہٕ پتہٕ پکان، بہٕ تہِ وٕچھُم زٔمیٖندارا بیلہٕ چونٛچہِ ہٮ۪تھ، لِونہِ چونٛچہِ ہٮ۪تھ، اتھ آبس دِوان پننِس باغس کُن کھن، پننِس باغس کُن کران سیراب۔ مےٚ دوٚپمس، اے باغس آب برن والے، ما اسمک، ژےٚ کیٛاہ ناو؟ باغس آب برن والے، ژےٚ کیٛاہ ناو؟ أمۍ ییٚلہِ ناو ووٚن، یہِ چھُ سُے ناو، یُس ناو مےٚ اوٚبرٕ اندر بوٗز، اس کے حدیقۃ فلاں۔ اگر یِژھ پژھ آسہِ، یقیٖن آسہِ، امہِ انداز بنکھ خرچاون وول، امہِ انداز بنکھ رۄب سٕنٛدِ وتہِ اندر کارٕبار کرن وول۔ چٲنِس باغس تہِ کرِ غیبی طور آب پوشی پروردگار، برکت پروردگار، سایہِ کری پروردگار۔ اگر کائنات کِس رۄبس سۭتۍ امہِ انداز بنکھ سودا کرن وول۔ اسہِ کوٚر جے کے بینکس پٮ۪ٹھ پژھ، مےٚ کٔرۍزیو معاف۔ اسہِ دوٚپ، جے کے بینک دِیَم ڈبل کٔرِتھ، ہاں، پی این بی دِیَم ڈبل کٔرِتھ، فلٲنۍ بینک دِیَم ڈبل کٔرِتھ، مگر رۄب سٕنٛدِس وعدس پٮ۪ٹھ روٗدُے نہٕ یقیٖن۔ رۄب چھُے دپان، یضاعفہ لکم، بہٕ ہا دِمے دۄگنہٕ کٔرِتھ، ژٕ اَن تہٕ میانہِ دربار۔ او دۄگنہٕ ہا دِیی پروردگار، ژےٚ ہا دِیی 10 در دُنیا، 1000 در آخرت پروردگار، مگر ژٕ اَن تہٕ کینٛژھا میانہِ دربار۔ دۄن چیٖزن چھُ مےٚ وُچھمُت واریاہ زیادٕ طاقت، واریاہ زیادٕ طاقت۔ مسلہٕ حل کرنس اندر ییٚمِس پریشٲنی آسہِ، مصٲیِب آسہِ، دۄن چیٖزن چھُ مےٚ وُچھمُت زبردست طاقت۔ اکھ تہجد پرنس، بیٚیہِ یُس یہِ اللہ تعالیٰ سٕنٛدِ وتہِ اندر خرچاون وول آسہِ، أمِس چھُ مسلہٕ اَمے ساتہٕ حل کران ذاتِ ذوالجلال حضرت اللہ۔ گٔژھِو کٔرِو سودا رۄبس سۭتۍ۔ ییٚلہِ کانٛہہ مسلہٕ آسِوٕ، راتھ کیُتھ گژھِ کھڑا، پتہٕ کرو زارٕ پار۔ مسلس کری اَمے ساتہٕ حل ذاتِ ذوالجلال حضرت اللہ۔ کڑ چندٕ اندر، پتہٕ بن دِنہٕ وول، چٲنۍ پریشٲنی کاسہِ اَمے ساتہٕ ذاتِ ذوالجلال حضرت اللہ جل شانہ و جل ذکرہ۔ دوٚپُن، حق ہٮ۪وان مالن تہٕ پانن، مٔلۍ بدل جنت دِوان، مال ما عبدالغنی چھُے، گژھ پنُن زُو کُنہِ زِہا، گژھ پنُن زُو کُنہِ زِہا۔ ییٚمہِ ساتن أمِس ناو ووٚنُن، ییٚلہِ أمۍ ناو بوٗز، دوٚپنس، ہے، باغس آب برن والیا، او باغ سیراب کرن والہِ، مےٚ وَن، ژےٚ کیٛاہ عملہ چھے؟ ژےٚ کیٛاہ یِژھ عملہ نامہ اعمالس اندر؟ اے، بہٕ ہا گوٚوُس پریشان، یا مےٚ ہا چھُ زبردست معاملہٕ، مےٚ ہا بوٗز اوٚبرٕ اندر آواز۔ اگر از آسہِ یُتھ معاملہٕ کُنہِ جایہِ، ہاں؟ اگر یُتھ اعلانہ گژھِ اوٚبرٕ منٛز، پتہٕ گژھِ کٲنٛسہِ یُتھ معاملہٕ، أسۍ سٲری گژھو اتھ معاملس اندر پریشانٕے۔ أسۍ دپو، شاید چھُ یِہوٚے وۄنۍ سانہِ نفعُک تہٕ نۄقصانُک مٲلِک۔ مگر یہِ چھُ أمِس دپان، عمل کیٛاہ چھے؟ ژٕ کیٛاہ عملہ کران؟ ژےٚ کیٛاہ یِژھ عملہ نامہ اعمالس؟ چٲنِس باغس گوٚو واتناوان، سیراب کران غیبی طور پروردگار۔ دوٚپنس، مےٚ نہ چھنہٕ تِژھ عملہ، البتہ وۄنۍ ییٚلہِ ژےٚ یہِ واقعہ ووٚنُتھ، بہٕ وَنَے بہٕ کیٛاہ چھُس عمل، بہٕ کیٛاہ عمل چھُس کران۔ دوٚپنس، وَن۔ دوٚپنس، یہِ مےٚ باغہٕ اندر نیران، اتھ چھُس بہٕ ترٛےٚ حصہٕ کران۔ کوٗتاہ؟ یہِ مےٚ باغہٕ اندر نیران، اتھ چھُس بہٕ ترٛےٚ حصہٕ کران، ترٛےٚ حصہٕ۔ اکھ حصہٕ چھُس پننِس عیالس کھیاناوان تہٕ چاناوان، عیالس لاگان۔ بیاکھ حصہٕ چھُس باغسٕے واپس لاگان، دوا پٲشی، آب پٲشی۔ مگر بیاکھ حصہٕ چھُس خرٕچ کران فی سبیل اللہ، اللہ تعالیٰ سٕنٛدِ وتہِ اندر، اللہ تعالیٰ سٕنٛدِ وتہِ اندر چھُس بیاکھ حصہٕ خرٕچ کران۔ اور یِہوٚے چھُ وجہ، میٲنِس باغس چھُ غیبی طور برکت کران پروردگار۔ کٔرِوا از سودا انشاءاللہ ربس سۭتۍ، تُہنٛدٮ۪ن باغاتن کرِ برکت انشاءاللہ پروردگار۔ کٔرِو آمیٖن۔ ربس سانٮ۪ن باغاتن کر برکت، سٲنِس زراعتس کر برکت، سٲنِس فصلس کر برکت۔ یِم مسجد آباد، یِم یتھ بنن آباد کرن وٲلۍ، ربا یِہنٛدۍ خانہٕ کر آباد۔ یِمو یہِ زٔمیٖن ہیوٚت پروردگار، دیٖن و دُنیا کرُکھ آباد، مگر تُہنٛدٮ۪ن باغن تہِ بچایہِ پروردگار، غیبی طور کٔرِو مدد پروردگار۔ مگر تُہۍ بٔنِو مسجد سادن وٲلۍ، تُہۍ بٔنِو مسجد دِنہٕ وٲلۍ۔ کمٕے ییٚمِس یوٗتاہ آسہِ، ییٚمہِ انداز آسٮ۪س برکت پٔرمٕژ پروردگارن۔ اللہ تعالیٰ چھُنہٕ وٕچھان أمۍ کوٗتاہ کوٚر۔ اتہِ چھُ ترمذی کہِ حوالہٕ سُہ شخص تہِ، ییٚمِس متعلق بیان آو کرنہٕ، محشر گژھِ برپا، محشر گژھِ برپا۔ نامہ اعمالس اندر وٕچھ ثواب مسجدِ ہُنٛد، نامہ اعمالس اندر وٕچھ ثواب کمیُک؟ مسجدِ ہُنٛد۔ تۄہہِ چھو پَے یہِ کیٛاہ وَنہِ؟ پروردگارا، مےٚ کتہِ کٔر مسجد تعمیٖر؟ مےٚ نَے ٲس کِرایی، بے پایدٔلۍ آوُس اوٗنٛتۍ پور پٮ۪ٹھ، ہیٚژٕم کٔمِس تام رۄپیہِ 20، اتہِ پٮ۪ٹھ آوُس، ییٚتہِ پٮ۪ٹھ ٲسٕم نہٕ پتہٕ 10 رۄپیہِ کِرایی، پایدٔلۍ آوُس ڈۄکُر ڈۄکُر دِوان یوٚتن تام۔ بہٕ کتہِ بناوہا مسجد تہٕ ژےٚ لیوٚکھتھم کائنات کہِ رۄبا، مےٚ نَے مسجد بنٲومژٕے۔ ترمذی کہِ حوالہٕ چھُ حدیث مبارک، مےٚ نَے کٔرٕے نہٕ تعمیٖر، تیٚلہِ کِتھ پٲٹھۍ چھُم ثواب نامہ اعمالس پروردگارا؟ رۄب کرٮ۪س بیان، ایو تارس اندر اوسُکھ نا اجتماعس، مثال، ژٕ اوسُکھ نا ترٛالس اندر اجتماعس؟ تتہِ ہا دِتۍ عبدالستارن 2 لچھ، تتہِ ہا دِتۍ فاروق احمدن 3 لچھ، تتہِ ہا دِتۍ بلال احمدن 5 لچھ۔ ژےٚ اوسُے دِل کران پھپھراے، واے کائنات کہِ رۄبا، مےٚ تہِ آسہِ ہتھ یٲری کٔرمٕژ۔ بہٕ چھُس غریٖب، مےٚ نے کرایہِ چندس، بہٕ دِمہٕ ہا توتہِ کینٛہہ، مےٚ ٲس نہٕ کرایہِ تہِ۔ بہٕ آیوس وٕچھنہِ کتٮ۪ن گژھِ تعمیٖر، بہٕ آیوس مولوی صٲبن ہُنٛد واز بوزنہِ، بہٕ آیوس پننٮ۪ن علماء کرامن ہُنٛد زیارتھٕے کرنہِ وٕچھنہٕ خٲطرٕ۔ مےٚ نے اوس نہٕ کِہیٖنۍ، مےٚ کتہِ بنایے مسجد پتہٕ؟ مگر دِل اوسُے نہ ونان، اے رۄبہٕ، مےٚ تہِ آسہِ ہا یِژھٕے یٲری کٔرمٕژ، بہٕ تہِ بناوٕ ہا، بہٕ دِمہٕ ہا 5 لچھ فاروق احمدٕنۍ پٲٹھۍ، بہٕ دِمہٕ ہا فیاض احمدٕنۍ پٲٹھۍ 2 لچھ، بہٕ دِمہٕ ہا فلٲنۍ صٲب سٕنٛدۍ پٲٹھۍ 3 لچھ۔ مگر مےٚ ٲس کمزوری۔ رۄب چھُس دپان، یُس ژےٚ نیت کٔرٕتھ نا درست، یُس ژےٚ نیتس پٮ۪ٹھ تھووُتھ نا، نیتس پٮ۪ٹھٕے ہا لیوٚکھُے مسجد ہُنٛد ثواب۔ ذاتِ ذوالجلال حضرت اللہ، ییٚمۍ کۭژاہ بنٲو؟ اکھ گوٚو ییٚمِس نہٕ طاقتٕے، أمِس تہِ مسجد ہُنٛد ثواب۔ ییٚمۍ ژرِ آلِس برابر بنٲو مسجد، مسجد ہُنٛد ثواب لیکھٮ۪س، أمِس تہِ کرِ جنتس اندر گرٕ تعمیٖر پروردگار۔ رۄبا، یہِ چھُ ژرِ اول، اتھ منٛز کتہِ یی رکوع تہٕ سجود؟ دوٚپُن، ییٚمِس سیُتُے طاقت، اگر أمِس اوس سیٚکہِ بتیُک طاقت، روڈِ بتیُک طاقت، أمِس اوس سیرِ اکہِ ہُنٛد طاقت، تیُتُے کوٚرُن مدد، أمِس دیُت مےٚ مسجد ہُنٛد ثواب۔ تۄہہِ تہِ لیکھوٕ انشاءاللہ۔ خٲلی نیٖرزیو نہٕ کانٛہہ، سٲری بٔنۍزیو توتہِ جنتس اندر گرٕ تعمیٖر کرن وٲلۍ۔ کروا انشاءاللہ؟ کروا انشاءاللہ؟ یہِ مسجد کرہون آباد انشاءاللہ، یہِ مسجد کرہون تعمیٖر انشاءاللہ۔ رۄب کٔرِن سون سمُن قبوٗل، سون منٛگُن قبوٗل، یوٚتن یُن قبوٗل، قدمن کٔرِن مدد پروردگار، سٲنِس کاروبارس، سٲنِس زراعتس کٔرِن برکت پروردگار، سانٮ۪ن باغاتن کٔرِن برکت پروردگار۔ لاسٹس پٮ۪ٹھ چھُم اعلان اکھ تہٕ بہٕ گژھٕ تۄہہِ نِش رۄخصتس۔ یہِ چھُ اَسہِ پنُن محترم ڈاکٹر صٲب، ڈاکٹر مبشر احسن مدنی المدنی حفظہ اللہ، یِہنٛزٕے کِتاب اکھ فقہ العباد، طہارتس متعلق، نماز متعلق، باقین مسائلن متعلق۔ اَسہِ چھَنہٕ پَے آسان کیٛاہ کرو، کمہِ انداز کرو۔ سہل اندازس اندر سہل کِتاب کٔرمٕژ یِمو تدوین۔ اللہ تعالیٰ دِیِنکھ زیادٕ زیادٕ زورِ قلم، زیادٕ زیادٕ دِیِنکھ پروردگار یہِ طاقت۔ اللہ تعالیٰ لیکھنٲیِن یِہنٛدِ ذٔریعہٕ واریاہ خدمت یتھ اسلامس۔ یہِ نیٖزیو پننٮ۪ن گرن اندر۔ اتھ چھُ ایڈریس بربر شاہ، یُس اسہِ مکتبہ مسلم چھُ، توٚتن واتو، تتہِ کرو یہِ کِتاب حٲصِل۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔